أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. Dear students, چونکہ تۄہہِ چھو پاے زِ وٕنِس تام أسۍ ٲسۍ پتھ کُن پیٖریاڈِک کلاسِفِکیشن آف ایلیمنٹس پران، تمہِ پتہٕ یُس یوٗنِٹ اسہِ أزکہِ پٮ۪ٹھ پرُن چھُ تتھ چپٹرس چھُ ناو میٹلز اینڈ نان میٹلز. چونکہ انٹروڈکشنس منٛز ییٚلہِ أسۍ یتھ یوٗنِٹس پٮ۪ٹھ نظر چھِ تراوان، اسہِ سارنٕے چھُ پاے زِ اسہِ چھُ وٕنِس تام تقریٖباً 120 to 124 ایلیمنٹس یِم زن واریاہو سِملرٹیو تہٕ ڈِفرنسو سان اسہِ برونٛٹھ کِنۍ موٗجوٗد چھُ، تہٕ کلاسِفاے چھِ آمٕتۍ تمام تر ایلیمنٹس دۄن کیٹگریٖزن منٛز کرنہٕ. سُہ گوٚو، أکِس گرُپس چھِ أسۍ ونان میٹل، بیٚکِس گرُپس چھِ ونان أسۍ نان میٹل. امہِ برونٛہہ زِ أسۍ زانو میٹل کتھ چیٖزس ونو تہٕ نان میٹل کتھ چیٖزس ونو، اسہِ پزِ کینٛژن ٹٔرمن ہُنٛد معنی گۄڈٕ سمجھُن. گۄڈنِچ لفظ میلیبٕل. میلیبٕل کتھ چیٖزس چھِ أسۍ ونان؟ میلیبٕل گوٚو سُہ سبسٹنس یُس أسۍ آسٲنی سان ہٮ۪کون بیٖٹ کٔرِتھ وِد ہیمر، یعنی دۄکرِ سۭتۍ ہٮ۪کون دٔگِتھ، تبدیٖل ہٮ۪کون کٔرِتھ اِنٹوٗ شیٖٹٕس، یعنی شیٖٹن ہٕنٛز شکلن منٛز ہٮ۪کون تبدیٖل کٔرِتھ. تمہِ پتہٕ ڈکٹایل. ڈکٹایل گوٚو سُہ سبسٹنس، تتھ سبسٹنسس ونو ڈکٹایل، یُس زن أسۍ ہٮ۪کون ڈرا کٔرِتھ اِنٹوٗ تھِن وایٲرٕس، زٲیجن زٲیجن تارن منٛز ہٮ۪کون تبدیٖل کٔرِتھ، چینج ہٮ۪کوس شکل دِتھ، شکل ہٮ۪کوس چینج کٔرِتھ، تتھ چھِ أسۍ ونان تتھ سبسٹنسز ڈکٹایل. یِتھے پٲٹھۍ چھُ بیاکھ لفظ برٹل. برٹل چھِ أسۍ تتھ چیٖزس ونان یُس زن بریک گژھِ اِنٹوٗ پیٖسز، وِچ آن بیٖٹِنٛگ گیٹٕس بروکٕن ڈاوُن اِنٹوٗ پیٖسز، دَ سبسٹنس کین بی ٹٔرمٕڈ ایز برٹل. ناو ایز اسہِ لٔج پاے زِ یِم زٕ ترٛےٚ لفظ، ژور لفظ چھِ یِم زن عام پٲٹھۍ استعمال گژھن یتھ یوٗنِٹس منٛز، تہٕ یِم لفظ سمجھن پتہٕ، یِہُنٛد معنی سمجھن پتہٕ، واتو أسۍ سیٚودُے پویِنٛٹ میٹلز پٮ۪ٹھ. میٹلز کتھ چیٖزس ونو؟ تۄہہِ سارنٕے چھُو پاے، لۄکٹٮ۪ن لۄکٹٮ۪ن کلاسن منٛز چھُو پتھ کُن تۄہہِ پوٚرمُت تہِ، تِم ایلیمنٹس وِچ کنڈکٹ ہیٖٹ اینڈ الیکٹرسٹی آر وِچ کنڈکٹ ہیٖٹ اینڈ الیکٹرسٹی اینڈ آر میلیبٕل، ڈکٹایل، ہاڈ، سٹرانگ، ہیوی، سنورس. سنورس مطلب گوٚو یِمن یِم زن رِنگ ساوُنٛڈ آسُن پرٛڈیوٗس کران. وۄنۍ دِمو أسۍ شِستر راڑِ اَکہِ سایڈٕ، أکِس اینڈس پٮ۪ٹھ دِموس یا کُنہِ سپاٹس پٮ۪ٹھ دِموس دب، نٔتیٖجہٕ چھُ نیران أسۍ سٲری چھِ بیٚکہِ جایہِ پٮ۪ٹھ تمِچ آواز ہٮ۪کان بوٗزِتھ اِن دَ فارم آف اے رِنگ ساوُنٛڈ، رِنگ ساوُنٛڈ. سو ایلیمنٹس وِچ کنڈکٹ ہیٖٹ اینڈ الیکٹرسٹی اینڈ آر میلیبٕل، ڈکٹایل، ہاڈ، سٹرانگ، ہیوی اینڈ سنورس آر ٹٔرمٕڈ ایز میٹلز. فار ایگزامپٕل، آیرن، الموٗنیم، کاپر، سِلور، گولڈ، زِنک، لیڈ، ٹِن، مرکری، سوڈیم ایٹسِٹرا. وٕنِس تام چھِ تقریٖباً 92 ایلیمنٹس تِم آمٕتۍ ژھانڈنہٕ، گٔنٛزراونہٕ، وٕچھنہٕ یِم زن میٹل کیٹگری منٛز فال کران چھِ. اَمہِ علاوٕ یِم زن میٹلن ہٕنٛز خوٗبی تہٕ خصوٗصیت چھِ، تِمن منٛز چھِ گۄڈنِچ کتھ یہِ کہِ میجارٹی آف دَ ایلیمنٹس، ییٖتیاہ تہِ ایلیمنٹ وٕنِس تام ڈِسکَور گٔمٕتۍ چھِ، تِمو منٛز چھِ میکسِمم نمبر آف ایلیمنٹس بِہیو کران ایز میٹلز، یعنی تِم چھِ یِم ٹایپٕز آف پراپرٹیٖز ہاوان. میلیبٕل چھِ آسان، ڈکٹایل چھِ آسان، ہاڈ چھِ آسان، سٹرانگ چھِ آسان، سنورس چھِ آسان. تمہِ علاوٕ دوٚیِم کتھ، تمام تر میٹلز چھِ آسان سالِڈٕز ایٹ روٗم ٹیمپریچر ایٚکسیپٹ مرکری، یُس روٗم ٹیمپریچرس پٮ۪ٹھ ایز لِکوِڈ پٕلے کران چھُ. تمہِ پتہٕ میٹلز فارم پازِٹِو اَیانٕز. تمیُک مطلب گوٚو، فار ایگزامپٕل، اگر أسۍ الموٗنیم کرون کنسِڈر، الموٗنیم چھُ پرٛڈیوٗس کران الیکٹرانٕز، یا وَنو أسۍ لوٗز کران الیکٹرانٕز، تَوَے چھِ میٹلن أسۍ وَنان میٹلز ہسا چھِ الیکٹرو پازِٹِو اِن نیچر آسان.